اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School Chhapran. ٹاٹھیو بچو، آز پرو أسۍ پٲنٛژمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب، تہٕ یُس سون أزیُک سبق چھُ، سُہ چھُ سون وطن۔ نُندٕ بون، فرحت، زوٗن، روشن، زٲژ، شیٚہلہِ کُلۍ۔ نُندٕ بون، نُندٕ بون گوٚو ٹاٹھیو بچو خۄشوُن یُس آسہِ، یُس خوٗبصوٗرت آسہِ۔ فرحت، فرحت گوٚو گوٚبرو خوشی، سُکھ آسُن، راحت مِلٕنۍ، تَتھ چھِ وَنان فرحت۔ زوٗن، زوٗن گوٚو گوٚبرو زِندٕ روزُن، لَسُن۔ چھا سا ٹھیٖک؟ روشن، روشن گوٚو گوٚبرو چمکُن وول، یُس چمکان آسہِ۔ زٲژ، زٲژ گٔے قٕسم، یعنی کہِ مُختٔلِف قٕسم۔ شیٚہلہِ کُلۍ، شیٚہلہِ کُلۍ گوٚو ٹاٹھیو بچو سُہ جاے ییٚتہِ اِنسان آرام ہیٚکہِ کٔرِتھ۔ تہٕ پَتہٕ چھُ گوٚبرو سون وطن، نُندٕ بون، فرحت، زوٗن، روشن، زٲژ، شیٚہلہِ کُلۍ۔ چھُ کیٛاہ نُندٕ بونَے یہِ سونُے وطن، یہِ سونُے وطن، نُندٕ بونَے وطن۔ یہِ روشن فضا، خوشبو ہوا، زُوان زندگی، زندگی ہُنٛد دوا۔ یہِ روشن فضا، خوشبو ہوا، زُوان زندگی، زندگی ہُنٛد دوا۔ بلان دٲدۍ فرحت یِوان منٛزٕ دِلن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ آسان پوشہِ ڈورٮ۪ن اندر پوشہِ زٲژ، یتھ زوٗن گاشس اندر نٮ۪صف رٲژ۔ آسان پوشہِ ڈورٮ۪ن اندر پوشہِ زٲژ، یتھ زوٗنہِ گاشس اندر نٮ۪صف رٲژ۔ نٔنِس آسمانس چھِ تارک پنن، نٔنِس آسمانس چھِ تارک نپن۔ یہِ سونُے وطن، نُندٕ بونُے وطن۔ دوان ٲر تریش ہتِن ژھارنَے، تھوٚکمُت تہٕ یُس آسہِ تس پرٛارنَے۔ دوان ٲر تریش ہتِن ژھارنَے، تھوٚکمُت تہٕ یُس آسہِ تس پرٛارنَے۔ شیٖلہٕ کُلۍ چھِ أنٛدۍ أنٛدۍ روٗزِتھ وطن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ ژٕ تھزرن کھٔسِتھ کر تہٕ بۄن کُن نظر، ژلان غم پھۄلان دِل تہٕ شیہلان جگر۔ ژٕ تھزرن کھٔسِتھ کر تہٕ بۄن کُن نظر، ژلان غم پھۄلان دِل تہٕ شیہلان جگر۔ چھِ زن سۄرگہٕ حوٗرا چھٔلِتھ تن تہٕ من، یہِ سونُے وطن، نُندٕ بونُے وطن۔ چھُ کیٛاہ نُندٕ بونُے یہِ سونُے وطن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ ونان بُلبُلن گُل تہٕ بُلبُل گُلن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ ٹاٹھیو بچو، یہِ نظم چھُ لیوٗکھمُت عبدالاحد آزاد صٲبن۔ سون وطن، نُندٕ بون، نُندٕ بون گوٚو خۄش، خوٗبصوٗرت، خۄشوُن، فرحت گوٚو گوٚبرو خوشی، سُکھ، راحت، زوٗن گوٚو ٹاٹھیو بچو زِندٕ روزُن یا لَسُن، روشن گوٚو ٹاٹھیو گوٚبریو چمکُن، تہٕ زٲژ گٔے قٕسم۔ چھا سا ٹھیٖک؟ شیٚہلہِ کُلۍ گوٚو ییٚتہِ اِنسان آرام ہیٚکہِ کٔرِتھ۔ چھُ کیٛاہ نُندٕ بونُے یہِ سونُے وطن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ دَپان کیٛاہ چھُ نُندٕ بون، خۄشوُن یہِ سون وطن۔ یُس یہِ سون وطن چھُ، یہِ ہسا چھُ خوٗبصوٗرت وطن۔ یہِ روشن فضا، خوشبو ہوا، زُوان زندگی، زندگی ہُنٛد دوا۔ بلان دٲدِ فریاد یِوان منٛزٕ دِلن، یہِ سونُے وطن، نُنٛدٕ بونُے وطن۔ یہِ روشن فضا، دَپان یہِ خوٗبصوٗرت فضا، یہِ چمکن وول فضا، یہِ خۄشوُن ہوا، دَپان یہِ ہسا چھُ سانہِ زندگٲنی خٲطرٕ دِوان کہِ سانہِ زندگٲنی خٲطرٕ اکھ دوا کران پٲدٕ۔ بلان دٲدِ فرہاد یِوان منٛزٕ دِلن۔ پرٛٮ۪تھ کانٛہہ دود چھُ گژھان ییٚمہِ کہِ خۄشک ہوا سۭتۍ دوٗر۔ یہِ سون وطن یُس چھُ، یہِ ہسا چھُ خوٗبصوٗرت وطن، یہِ چھُ نُنٛدٕ بون وطن۔ اسان پوشہِ ڈورٮ۪ن اندر پوشہِ زٲژ، یتھ زوٗنہِ گاشس اندر نٮ۪صفہٕ رٲژ۔ نٔنِس آسمانس چھِ تارک نپان، یہِ سونُے وطن، نُنٛدٕ بونُے وطن۔ دَپان یِم ہسا یِم پوشہِ ڈورٮ۪ن منٛز پوش چھِ آسان، مُختٔلِف زٲژَن ہٕنٛدۍ پوش، یِم ہسا چھِ خۄش آسان۔ یَتھ زوٗنہِ گاشَس اَندَر چھِ یِم نٮ۪صفہٕ رٲژ آسان چمکان۔ نٔنِس آسمانَس چھِ تارَک نَپان، دَپان یَتھ نٔنِس آسمانَس پٮ۪ٹھ ہسا چھِ آسان تارَک، نَپوٕنۍ تارَک۔ یہِ سون وطن چھُ، یہِ چھُ نُنٛدٕ بون وطن، یہِ چھُ خۄشوُن وطن، یہِ چھُ خوٗبصوٗرت وطن۔ دَوان ٲر تریش ہتٮ۪ن ژھارنَے، تھوٚکمُت یَس آسہِ تَس پرٛارنَے۔ شِہِلۍ کُلۍ چھِ أنٛدۍ أنٛدۍ روٗزِتھ وطن، یہِ سونُے وطن، نُنٛدٕ بونُے وطن۔ دَپان تریش ہتٮ۪ن یُس یہِ ٲر، ٲر گوٚو گوٚبرو، یِم آبہٕ جورِ چھِ وَسان، دَپان یہِ ہسا چھِ آسان تریش ہتٮ۪ن پیاران۔ تہٕ شیٖلۍ کُلۍ یِم ہسا چھِ، یِم چھِ سانہِ یَتھ کٔشیٖرِ أنٛدۍ أنٛدۍ وَتہِ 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 شیٖلۍ کُلۍ گوٚو، یِمَن جایَن ہسا اِنسان آرام ہیٚکہِ کٔرِتھ، سۄکھ ہیٚکہِ کٔرِتھ۔ یہِ سون وطن چھُ، یہِ ہسا چھُ خوٗبصوٗرت وطن، یہِ ہسا چھُ نُنٛدٕ بون وطن۔ ژٕ تھزرن کھٔسِتھ کر تہٕ بۄن کُن نظر، ژلان غم پھُلان دِل تہٕ شہلان جگر۔ یہِ چھِ زن سۄرگہٕ حوٗرا چھٔلِتھ تن تہٕ من۔ یہِ سونُے وطن، نُنٛدٕ بونُے وطن۔ دَپان تھزرس کھٔسِتھ، یعنی کہِ ہیوٚر کُن ییٚمہِ ساتہٕ جہازس منٛز کھٔسِتھ، پتہٕ ترٛٲیتو تُہۍ بۄن کُن نظر۔ تہٕ دَپان دِل چھُ گژھان خۄش، جِگر چھِ شہلان، کیٛازِکہِ سون یُس یہِ وطن چھُ، یہِ چھُ آسان یِتھ پٲٹھۍ زَن چھُ آسان کانٛہہ حوٗر پٲرِتھ، یعنی کہِ چھُ آسان چھٔلِتھ پٲرِتھ۔ دَپان یہِ سون یہِ وطن چھُ، یہِ چھُ نُنٛدٕ بون وطن، چھُ خوٗبصوٗرت وطن۔ چھُ کیٛاہ نُنٛدٕ بونُے یہِ سونُے وطن، یہِ سونُے وطن، نُنٛدٕ بونُے وطن۔ وَنان بُلبُلن گُل تہٕ بُلبُل گُلن، یہِ سونُے وطن، نُنٛدٕ بونُے وطن۔ دَپان کیٛاہ چھُ خوٗبصوٗرت یہِ سون وطن، یہِ سون وطن، یہِ کشمیٖر۔ یہِ سون یہِ وطن چھُ، یہِ ہسا چھُ خۄشوُن وطن۔ بُلبُل چھُ وَنان گُلن تہٕ گُل چھُ وَنان بُلبُلن۔ یہِ سون وطن یُس چھُ، یہِ ہسا چھُ واریاہ خوٗبصوٗرت وطن، یہِ ہسا چھُ واریاہ نُنٛدٕ بون وطن۔ تہٕ ٹاٹھیو بچو، یہِ چھُ لیوٗکھمُت عبدالاحد آزاد صٲبن۔ آز پَرو أسۍ یُتُے، صُبحس پَرو أسۍ اِنشاءاللہ اَمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔